السلام علیکم دوستو، خوش آمدید چھِو تُہۍ سانہِ یَتھ بٹ امیٖن یوٗٹیوٗب چینلہِ پٮ۪ٹھ۔ أسۍ چھِ آز کۄلگامہِ ڈسٹرکٹ کِس کھی جوگی پورہ علاقس منٛز، ییٚتہِ زَن زیارت چھِ شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ۔ ییٚتہِ کٮ۪ن لُکن ہُنٛد وننہٕ چھُ یِوان کہِ ییٚتہِ چھِ واریاہ زیارتہٕ موجوٗد شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ، یِمن زَن کٔشیٖرِ ہُنٛد تاج تہِ چھُ یِوان وننہٕ۔ أتھۍ سلسلس منٛز آیہِ أسۍ آز کۄلگٲمۍ ڈسٹرکٹ کِس کھی جوگی پورہ علاقس منٛز تہٕ اَسہِ سۭتۍ چھِ مہمان ییٚتِکۍ تہٕ أسۍ کرو تِمن سۭتۍ کتھ۔ مےٚ چھُ ناو محمد یوسف ملک۔ جناب، بہٕ چھُس ییٚتہِ کُے بٔسکِن تہِ تہٕ ریٚچھنام تہِ پران ہمیشہِ۔ کشمیٖر، یہِ چھِ یہِ کٔشیٖر پِرٕ وٲر اکھ۔ أمۍ سٕنٛز وٲلدہ چھِ ٲسمٕژ اصلی کشتواڑٕچ، سٔدرٕ موج۔ پتہٕ چھِ سٲنۍ یِم گنیر رٔچھمٕژ، کِتھ پٲٹھۍ رٔچھِن، سُہ چھُ دوٗر قٕصہ۔ أمِس اوس نہٕ پتہٕ گرِ پٮ۪ٹھ دِوان کٕہٕنۍ۔ نوٗرس چھُنہٕ ژوٗر رلان کینٛہہ۔ کۄلگامیُک زیارت سیدِ سِمنانی۔ أمۍ دوٚپ، مےٚ چھُ یہِ اکھ صوٗفۍ اکھ، دِن نِن یِہوٚے۔ سالار سانز تٔمِس وَنان نہ یہِ۔ گۄڈٕ بَلا گُنڈ، تَتھ اوس گُنڈ بَل وَنان حظ۔ اَتہِ اوس گۄر، یہِ تہِ اوس بے اولادٕے۔ أمۍ زَنانہِ دوٚپ، ہَتہٕ ژٕ وَن مےٚ گۄر، اَسہِ کیٛازِ چھُنہٕ بَچہٕ؟ دوٚپنَس، ہے، ژٕ گوٚو پاسہِ ٲخرَس، اَز چھُ شیٚمہِ جُمعہ۔ فلٲنۍ جایہِ چھُے ناگ، تَتہِ پھٔلنی پوش زٕ۔ اگر گژھکھ تہٕ اللہ تعالیٰ کَرِ اولاد عطا۔ سالار سانز آو، تٔمۍ ووٚن زَنانہِ، سٔدرٕ ماجہِ، سُہ آیہِ سُلی پوٚرُن نفلا پفلا تہٕ پوش پھوٚل۔ کیٛاہ اوس اللہ تعالیٰ سُنٛد نوٗر؟ أسۍ وَنان چھِ یی گوٚنٛد۔ پَتہٕ گٔے بے ہوش۔ چھُ یہِ اَندَر تَتھ کَنہِ سَنٮ۪ر پُشتہٕ پٮ۪ٹھ کَلَس تام، چھا؟ آ، بِلکُل۔ پَتہٕ زیٖٹھ کٔنۍ۔ سۄ زیٖٹھ۔ بِلکُل۔ پَتہٕ وۄتھی تھوٚد، چھُ دَستہِ مُبارک دٔچھُن اَکھ تٔتھۍ لَرِ۔ بِلکُل۔ چھا؟ نٮ۪بَر درٛاے گۄڈٕ بَے سَمکھییَس۔ بِلکُل۔ نہ ووٚنُس أمی کینٛہہ، نہ چھُ ریٚچھنام۔ بِلکُل۔ نہ ووٚنُس أمی کینٛہہ۔ گوٚو أمۍ بیٛاکھ پوش پھوٚل روٚٹ گۄڈٕ بَے، سۄ تہِ گٔے بے اولادَس عطا۔ تٔمِس درٛاو بہٕ سادوٗ تٔمِس وَنان ہِندی پٲٹھۍ۔ گورٕ لٔڑکہٕ اوس۔ پَتہٕ پوٚر أمی کلمہٕ تہٕ بَنیو بابا بام دیٖن۔ پَتہٕ ییٚلہِ یہِ درشک مادر اوس، یہِ اوس پانٛژھ ٹایم نٮ۪ماز پَران۔ کیٛاہ اوس؟ پانٛژھ ٹایم نٮ۪ماز۔ بَچَس چھُ آسان عموٗماً کمرَس کُن بُتھ 7.5 رٮ۪تَن۔ أمِس ٲس سختی واتان سٕنٛزٕر ماجہِ، یُس نا بَچہٕ چکرٕ پھیران، قبلَس کُن روے کران۔ پَتہٕ ووٚنُس، آے أمیٖر کبیٖر یور چھُے، تٔمِس اوس سُہ وُڈٕ پَڑو تہٕ سُہ نارین مُبارک زیوٗٹھ۔ دوٚپُس، ہَتَے سُدرے، وۄنۍ آس ژٕ پُشتَے کران قبلَس کُن۔ بِلکُل۔ یوٚتانۍ نٮ۪ماز آسہِ ادا کران۔ پَتہٕ ٲس تی کران۔ 7.5 رٮ۪تۍ کُن چھُ بُتھ تَلہٕ کُن گژھان اِنسانَس، أمِس بَچَس بۄن کُن۔ پَتہٕ چھُ کَلوٲری دِوان شُر۔ پَتہٕ ییٚلہِ تھَنہٕ پٮ۪وان چھُ، کیٛاہ؟ بِلکُل۔ بۄنہٕ کَنہِ چھُ تۄہہِ نالان مُبارک چھُ أمِس پَننُے۔ بِلکُل۔ تَتھ کَنہِ چھِ وٕنکیٚس تِم ترٛےٚ رٕکھ، پَتہٕ آیہِ لَلہٕ عرفہ۔ بِلکُل۔ ہتا یِنہٕ ییٚلہِ نہٕ منٛدچھوکھ، چَنہٕ کَتھ چھُکھ منٛدچھان وۄنۍ؟ دیُتنَس پَنُن شیٖرٕ تہٕ اوس اَکھ رٮ۪وایت لیکھان، ییٚتہِ اوس 34 ؤرِیَن۔ بِلکُل۔ کۭتِس کالَس؟ 34 ؤرِیَن۔ 34 ؤرِیَن۔ اَتھ آبَس چھِ یِم شفاعت۔ ہوٚتمُت ٲسِن کانٛہہ گرمی سۭتۍ، بِلکُل۔ یا کانٛہہ بٮ۪مٲرۍ، ییٚلہِ توقعہن یِیہِ، بِلکُل۔ سۄ چھَنہٕ روزان اَمہِ سۭتۍ، بِلکُل۔ کہِ صاف گژھان اِنسان۔ چاہے تٔتھۍ مُتعلِق آسہِ تٔمِس کانٛہہ حاجت، بِلکُل۔ ییٚلہِ دِل کھوٗلِتھ یِیہِ، اِنشاء اللہ الرحمن، سُہ تہِ چھُ حاجت، بِلکُل۔ نیران۔ پَتہٕ اوس 34 ؤرِین ییٚتھۍ، کوٚرُن خانٛدر، زاس بَچہِ زٕ، نیٚچُو تہٕ کوٗر۔ بِلکُل۔ بابہٕ حٲدر تہٕ زوٗن دٮ۪د۔ بِلکُل۔ پَتہٕ دوٚپُن، ہتا، یہِ جنٛگلَن کھسُن چھِ بٔڑ خٲمی، یہِ گٔیَم بٔڑ بدنٲمی، عبادت کَرٕنۍ، یہِ کیٛاہ عبادت چھُس بہٕ کَران گامہٕ بہٕ گامہٕ؟ آ، دوٚپُن، نہ، اَتھ چھِ لیکھان کٔہۍ وَن اَصلی۔ کَتھ؟ آ۔ کٔہۍ مۄہَس۔ کیٛاہ چھِ لیکھان؟ کٔہۍ وَن، یہِ وۄنۍ کِتابہِ پٮ۪ٹھ۔ أمِس سنٛگرٲوۍ ڈار تَتہِ کُس أمیٖر، بوٚڑ أمیٖر چھُنہ زَنان وول۔ أمِس گٲو دِتمٕتۍ 12 پیٖن۔ یہِ نہ یہِ 12 ؤرِیَن أکسٕے ؤتھِس پٮ۪ٹھ دۄد۔ أمۍ روٚٹ یہِ گوٗر، دوٚپُس، ہتا، ژٕ وَن تہٕ مےٚ پاسہِ لِلہ، یہِ کیٛازِ نہٕ گاو روزان وٲلۍ؟ مےٚ آو دۄد دِوان یہِ دۄگنہٕ، مگر مےٚ أکسٕے ؤتھِس پٮ۪ٹھ۔ دوٚپُن، ہتا، مےٚ چھِ گژھان یہِ 12 بجہِ، 1 بجہِ غٲبٕے ییٚتٮ۪تھ۔ مےٚ نہ روزان پَتہٕ یہِ کوٚت گژھان۔ یہِ گٔے اوٚتُے گۄپھِ پٮ۪ٹھ۔ تھٲوٕس نا نظر ہُمۍ۔ نصر بٲے چٲو، چیوٚکھ دۄدا تہٕ ہُہ گٔے واپسٕے۔ أمۍ دوٚپ، ہے، مےٚ لوٚب یہِ کَتہِ چھُ أمِس گۄسٲنِس نِش۔ مَستہٕ آسِس، دٲر آسِس کاسنٕے۔ صُبحن آسہِ خاندارنہِ، گرٕ وٲلۍ، ہتا گۄسانیو، مےٚ آز أمۍ 12 پیٖن دِتمٕتۍ گٲو، ژےٚ کَتھ تھٲوٕتھ أمۍ گاو آوُر؟ أمۍ دوٚپ، بہٕ نہ چھُس گۄسون کینٛہہ۔ تَتہِ کھیٚیہِ ۂری مےٚ زنم دِتو، نُندٕ سان تہٕ بہٕ مُسلمان اَنزی زبٲنۍ۔ یہِ أمۍ سُنٛد اِشارٕ۔ ہے، مےٚ چھُ پیدٲیشی حق دیُتمُت اللہ تعالیٰ ہن کھیٚیہِ۔ نُندٕ سان چھُم ناو، مگر مُسلمان چھُس۔ اَدٕ بوٗزُس ماجہِ تہٕ مٲلۍ گٔیَس موج، وۄنۍ أنِس بٲتہٕ بٲزی کیٛاہ تامَتھ، وۄنۍ ما چھِ یاد روزان۔ دوٚپنَس، مےٚ چھُے دۄد دیُتمُت۔ أمۍ ژھُن تَتھ کَنہِ ٹاس، تَتہِ چھُ پَل وٕنکٮ۪س تہِ۔ تَتھ دۄدٕ کۄل گٔمٕکۍ وَننہِ، دوٚپنَس، نہِ کوٗتاہ نِکھ؟ ہتا مےٚ نہ حظ چھُ یوٗت ضوٚرَتھ، مےٚ تُجی ماز کھوٚتمُت۔ دوٚپنَس، دٔمۍ دِژ دٕنَن، دوٚپُن، نہِ تہٕ یہِ تہِ۔ اَدٕ شُرۍ بٲژ چھِ، بہٕ کیٛاہ کَرٕ تِمَن؟ غریٖبی ٲسمٕژ۔ دوٚپنَس، وَلہٕ، اَنَکھ یوٗرۍ۔ وٲتۍ گۄپھِ پٮ۪ٹھ تِم تہِ۔ ترٛوونَکھ پَنُن کیٛاہ اوسُس ؤلِتھ، نٲلۍ اوسا، ؤلِتھ اوسا، ترٛوونَکھ پٮ۪ٹھٕ، تِم گٔے ییٚمہِ دُنیا پانٛژوَے۔ تَتہِ چھُے مول تٔمِس، موج تہِ، زَنان تہِ، شُرۍ زٕ تہِ۔ اَتہِ پٮ۪ٹھ دوٚپ نصر بھٲیِس، اَدٕ با وۄتھ، بِلکُل۔ وۄنۍ نیرو۔ بہٕ تہِ درٛاے پَتہٕ دُنیاہَس۔ بِلکُل۔ اَدٕ۔ دوستو، یِتھَے پٲٹھۍ وٕچھِو تۄہہِ یہِ اَکھ ویٖڈیو۔ اَسہِ چھِ اُمید تۄہہِ یِیِو ویٖڈیو زیادٕ زیادٕ پَسنٛد، تہٕ سٲنۍ کوٗشِش روزِ اَمہِ کھۄتہٕ علاوٕ تہِ أسۍ گژھو واریاہَن زیارتَن پٮ۪ٹھ۔ اَسہِ چھُ پَرٕ صرف تُہُنٛد سپوٹ، تُہُنٛد سپوٹ گژھِ وارٕ کارٕ روزُن اِنشاءاللہ۔ بیٚیہِ کٔرِو چَنَل سَبسکرایب تاکہِ یِنہٕ وٲلۍ ویٖڈیو واتن تۄہہِ تام جلدی۔ باقٕے خدا حافظ۔